کیتھ آسنین خان جنرل سٹورس پٹی یوت یت مل تو ہر کان ائٹم اے ٹو زڈ برابر ہر کان ائٹم ملے تے اگر تۄہہِ ریڈی میڈ کینٛہہ تہِ چھُ اَنُن تَتھ خٲطرٕ ہاوو أسۍ دُکان تَتہِ مِلیو تۄہہِ اِنشاء اللہ ہر کُنہِ ساتہٕ سُپیشَل ڈِسکاوُنٛٹ اگر تُہۍ میون ناو ہیٚیِو 30% ڈِسکاوُنٛٹ مِلہِ تَتہِ پٮ۪ٹھ ریٹس دیکھ سکتے ہو سمیر بھائی کہہ رہے ہیں کہ 30% آپ کو اس کا ڈسکاؤنٹ ملے گا یہاں پہ جو اس کا لیبل ریٹ ہے یہاں سے 15 کلومیٹر نیچے کلن نام ہے اس کا وہاں پہ بھی آپ کی دکان ہے جی ہاں وہاں پہ بھی اچھا اور یہ پینٹ جو ہے اس کا جو لیبل ریٹ ہے اس کے حساب سے آپ کتنا 30% ڈسکاؤنٹ اچھا 30% آپ ڈسکاؤنٹ کرتے ہو چلو ٹھیک ہے پتہٕ کَنۍ چھُ یُس تُہۍ وٕچھان چھُ یہِ گوٚو رِوَر سِنٛد موسم اچھا نہیں ہے اور آپ کو آج سون مرگ مارکیٹ کا ہم نے نظارہ کرایا ان شاء اللہ نیکسٹ ٹائم آپ میرے بھی چینل کو سبسکرائب کیجیے چینل کریو سبسکرائب ان شاء اللہ اس چھ یم بلاگ یم چھ یم روزو ان شاء اللہ ہیتھ ہیتھ بناوان